آے خۄدایا میٛانہِ۔ بۄچھِ لٔج مےٚ۔ وۄنۍ کَران اِفطیار۔ وۄنۍ موٗدُس۔ وۄنۍ چھُس بہٕ دَپان، بہٕ بیٚہمہٕ یِتھ کٲٹھۍ کِنہٕ بہٕ بیٚہمہٕ یِتھ کٲٹھۍ؟ بیٚہمہٕ کِتھ کٲٹھۍ؟ ہاے خۄداے۔ یہِ کھۄر کَتہِ ووت؟ او گوٚبریا! او گوٚبریا! او ٹاٹا، ژےٚ کَتھ أنِتھ پریشٲنی تُلِتھ بٔلۍ؟ اَتھ پٮ۪ٹھ گوٚو ژےٚ کرٛٮ۪کہٕ دِوان، او گوٚبریا، بہٕ موٗدُس۔ ژٕ زِندَے چھُکھ وارٕ کارٕ۔ ژٕ کیٛاہ یِوان مےٚ کھیٚنہِ؟ سیوٚدُے ووٚن مےٚ، مےٚ لٔج بۄچھِ۔ بۄچھِ ترٛٹھ لٔج مےٚ۔ تار وۄنۍ اورٕ کیٛاہ تار؟ تارے کیٛاہ، مےٚ کیٛاہ کھیوٚکھا؟ تارے ٹھہر، بیٚہہ ییٚتہِ تُل۔ نہ موٗدُکھ نہٕ وُنہِ اِفطارس 2 مِنٹ۔ ییٚتٮ۪ن توس ترٛٲوِتھ بیٚہن، بٕڑٕ کھچو۔ آ، تار، تار جلدی پہن، نیر۔ بۄچھِ لٔج، بۄچھِ لٔج۔ آ، آز آسہِ نیٚچی اوٚنمُت۔ یاوَے زمانہٕ اِفطار آسہِ أمۍ اَسہِ اَصٕل اَصٕل چیٖز أنۍمٕتۍ۔ وۄنۍ وٕچھ نا بہٕ کیٛاہ تارِ اورٕ۔ آ، آز بہٕ کھٮ۪مہٕ یٔڈ بٔرِتھ۔ پَتہٕ گژھِ تراویح یِنۍ پَرنہٕ۔ خۄدایا رحم کٔرۍزِ۔ ہے، کَم کھٮ۪وان گۄڈٕ، اَکہِ دۄہ روٗدی روزدار بَس۔ گوٚو تاوَن۔ گٔیَس ترٛیلہٕ تھاونہِ شوٗبرٲیِتھ۔ دٔپِن نَتہٕ وٕنۍ ژےٚ کیٛاہ ووٚنُتھ اورٕ؟ بہٕ کیٛاہ اَنَس؟ یِم گٔے لیٚمبۍ۔ گٔے ڈیٹال۔ گٔیَس بنٛد صابن۔ گٔیَس گَنَے ڈیٚبہِ، اگر جَتھ وَتھ آسٮ۪س میٛادَس، سُہ زالہِ۔ وٕچھ نوٗن۔ گوٚو اِفطار پارٹی شروٗع۔ وَل سا۔ ٹاٹھیا رَٹہٕ تہٕ رَٹہٕ، تورٕ مہ یا ترٛکھ کھنٛڈ وۄنۍ۔ ژےٚ چھُکھ یِہوٚے۔ نہ گوٚو یا بہٕ گٲلۍ۔ اوٚنُتھ کیٛاہ یہِ؟ مےٚ چھا سیُن رَنُن، پیٚیو ترٛٹھ۔ خاص کران زن گاو دار۔ خۄدایا۔ اَتو خۄدایو۔ نہ گوٚو نہٕ روزدار روزُن، ووٚژھوو ترٛٹھ۔ زَنہٕ کران گاو درٛامُن، سۄ کٲشِر گاو۔ یہِ چھو مےٚ کھیٚنۍ۔ گوٚو یہِ کھنسا۔ تہٕ ڈاکُر گٔیو اوٗرۍ، پیٚیو کاسہِ وَنان درٛمُن کھٔژِتھ۔ ہاں، نِیو اوٗرۍ نوٚم۔ ہاں، نِیو یہِ تہِ۔ اوس یا بہٕ ترٛٹھ زَن اوس سٔرفہٕ، زَن اوس نوٗن، زَن اوس سیُن رَنُن۔ أنِن کم بَلاے یورٕ۔ وۄنۍ تار تو بَتہٕ پھوٚلہ اَکھ مےٚ۔ میٛانہِ پروردگارا، کھٮ۪وان کِتھ کٲٹھۍ چھِ یہِ؟ زَن چھُ جِن۔ ہاپُت ہیوٗ موہنیوٗ چھُ یہِ۔ اَکھ اوٚنُس کھٮ۪ن چٮ۪ن، بیٚیہِ لگایہِ مےٚ یہِ اورٕ وۄنۍ بٕتھِس۔ تہٕ میٛانہِ خۄدایا خۄدا۔ یَتھ۔ تو وۄتھ یا بہٕ ترٛٹھ۔ ہے، تۄہہِ مےٚ چھا پیٹہِ بَرٕنۍ نوٚم؟ تو بیٚیہِ یو دود۔ میٛانہِ پروردگارا۔ یٔڈ وٕچھ کۭژ چھےٚ، زَن چھِ سمرُدی بالٹیٖن۔ کرٛہِنۍ گردن اکھ کٔرِتھ۔ ژےٚ چھِ یہِ بٮ۪مٲرۍ اکھ وَنٕے۔ ٹوٹھ ٲسِتھ چھِ ژےٚ لٮ۪کہٕ پٮ۪وان کَڑنہِ۔ وۄنۍ تاوَن۔ مہ کھےٚ، زہر کھےٚ۔ ژٕ گوٚو پگاہ روزٕ روزدار۔ اکھ اَنیو وۄنۍ یہِ سبزی۔ نہ روٚنُے زنانہِ تہٕ وۄنۍ کیٛاہ کَرَے؟ دوٚپُن، گژھ تھاوُس سورُے برونٛٹھ کَنہِ، یہِ چھِ ہاے لیٖٹر گاو۔ وۄنۍ چھِ بہٕ ترٛٹھ۔ ژےٚ پٔزی چھےٚ۔ ہاں، دیُت نہٕ یہِ بٮ۪مٲرۍ۔ ہاں۔ یہِ ملکہٕ موت۔ بہٕ موٗدُس وۄنۍ۔ پتہ اوس یہِ بٮ۪مٲرۍ، اَتھ کیٛاہ کَرُن مےٚ ییٚتہِ؟ دَپہِ تہٕ بَتہٕ پھوٚل اَکھ لَگہِ۔ بَتہٕ میوٚنٛڈ ترٛاو۔ آ۔ ہاے لَگہِ اَتھ لَگہِ۔ بسم الله الرحمن الرحيم۔ الحمد لله نحمده ونصلي على كريم أما بعد۔ اللہ چھِ آسان زَنان زِندٕ گگر۔ تھاو مےٚ یوکُن۔ بہٕ یِمو، ہاں؟ کوٚت وٕچھ آڑ ؤژھِو اَتھ ترٛٹھ۔ ژٕ یِتھٕے زَن سمرُدی ٹیٖن بَنیومُت۔ بہٕ نہٕ ہٮ۪کو وۄنۍ تراویح یَتھ۔ ہتو۔ جانہٕ مرگا۔ کیٛاہ ہیٚکہِ نہٕ ژےٚ تَرے؟ ہے، یٔڈ وٕچھ، زَن چھِ سمرُدِ ٹیٖن، بٔڑ ترٛکھ یَلہٕ کٔرِتھ۔ بہٕ کَپٲرۍ ٲس؟ بہٕ نہ ہٮ۪کہٕ نہٕ یِتھ۔ عُذر چھُ اِنسان۔